الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى عبادك الصالحين، وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. وقال الله تبارك وتعالى: إن المنافقين في الدرك الأسفل من النار. وقال الله تبارك وتعالى: لعنة الله على الكاذبين. وقال النبي صلى الله عليه وسلم: الصلاة قرة عيني. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. معزز سامعین کرام اور طلباء کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ اِنسان بنٲیِن اور اِنسان بنٲیِتھ پتہٕ مُسلمان گرن اندر کٔرِن پٲدٕ اور مُسلمان بنٲیِتھ پتہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز أنِن۔ تٔمِس نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز أنِن، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمو تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ تکالیف کٔرۍ برداشت۔ اللہ تبارک و تعالیٰ چھُ قرآنس اندر فرماوان: وما خلقت الجن والإنس إلا ليعبدون۔ مےٚ کٔرۍ جِن تہٕ اِنسان پٲدٕ صرف تہٕ صرف پننہِ عبادت خٲطرٕ، مگر أسۍ چھِنہٕ سۄ عبادت کران کینٛہہ ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ پننہِ عبادت خٲطرٕ کرے پٲدٕ۔ نبی اکرم صلی اللہ علیہ وسلم چھِ اکہِ دۄہ فجر نماز پران اور یُتھُے فجر نماز کٔرٕکھ ادا تو صحابہ کرامن کُن پھیٖرۍ اور پتہٕ فرمووُکھ صحابان: اے صحابہ، کیٛاہ تۄہہِ منٛز ما وُچھ کٲنٛسہِ خواب؟ تو صحاباہو کوٚر عرض: نبی اکرم صلی اللہ علیہ وسلم، اسہِ منٛز نہ حض وُچھ کٲنٛسہِ کانٛہہ خواب کینٛہہ۔ تو نبی اکرم صلی اللہ علیہ وسلم فرموو: صحابہ، مےٚ وُچھ آز راتس خواب اور بہٕ یِمن خوابٕچ تعبیٖر تہِ پانے۔ تو صحاباہو کوٚر عرض: نبی اکرم صلی اللہ علیہ وسلم، فرمٲیِو حض، تۄہہِ کیٛاہ خواب وُچھوٕ؟ تو نبی اکرم صلی اللہ علیہ وسلم فرموو کہ بہٕ اوسُس آز راتس آرامس اور شخص زٕ آے، یِمو کوٚرُس بہٕ بیدار، نیوٗہس أکِس مُقدس وادی کُن۔ مگر یِم شخص زٕ کٕم ٲسۍ؟ یِمو منٛز اوس اکھ حضرت جبرائیل علیہ الصلوۃ والسلام تہٕ بیٛاکھ اوس حضرت میکائیل علیہ الصلوۃ والسلام۔ اور یِمو نیوٗس بہٕ أکِس مُقدس وادی کُن۔ اور اتہِ پکنووہس برونٛٹھ پہم، اتہِ ہٲے یِمو مےٚ نفر زٕ، اکھ نفر چھُ شۄنٛگِتھ اور بیٛاکھ نفر چھُ تھوٚد ؤتھِتھ۔ مگر یُس یہِ نفر اوس تھوٚد ؤتھِتھ، أمِس اتھِ اوس اکھ پل، یہِ اوس تُلان یہِ پل اور دِوان اوس أمِس پتھرِمِس کلس دٲرِتھ۔ أمِس اوس گژھان کلس چکنا چوٗر اور یہِ پل اوس گژھان اتھِ جُلہٕ۔ یُس یہِ تھوٚد ؤتھِتھ اوس شخص، یہِ اوس گژھان یہِ پل اننہِ اور تِژھ کال یُس یہِ پتھرِم شخص اوس، تِژھ کال اوس أمِس یہِ کلہٕ گژھان بیٚیہِ ٹھیٖک، بیٚیہِ اوس یہِ أمِس دِوان کلس اَمہِ کُے ٹاس دٲرِتھ۔ تو نبی اکرم صلی اللہ علیہ وسلم فرمو: جبرائیل علیہ الصلوۃ والسلام، یِمن شخصن کیٛاہ یہِ عذابہ چلان، یِم کٕم چھِ؟ تو جبرائیل علیہ الصلوۃ والسلام کوٚر عرض: نبی اکرم صلی اللہ علیہ وسلم، یِم حض چھِ تُہنٛدِ اُمتٕکۍ ابزیرۍ، یِمن نہٕ اَپُز اوس باسان، نہ اوس یِمن لۄکُٹ گۄناہ باسان، نہ اوس یِمن یہِ بوٚڑ گۄناہ باسان۔ اللہ تعالیٰ چھُ قرآنس اندر فرماوان: لا يغادر صغيرة ولا كبيرة، نہ یی لۄکُٹ گۄناہ معاف کرنہٕ، نہ یی بوٚڑ گۄناہ معاف کرنہٕ۔ یِم حض ٲسۍ اَپزِس منٛز گژھان مُبتلا، یِم حض ٲسۍ بٔڑۍ قسم کران، مگر یِمن اوس نہٕ یہِ باسان کینٛہہ تہِ یہِ اَپُز چھُ وَنُن گۄناہ۔ بہٕ سمجھا اَپُز کَتھ چھُ وَنان، یُس لۄکُٹ اَپُز چھُ، اَتھ تہِ چھِ لعنت اللہ تعالیٰ ہن فرمومُت، فرموو: لعنة الله على الكاذبين۔ اَپُز وَنن والٮ۪ن پٮ۪ٹھ کَس سٕنٛز لعنت چھِ؟ اللہ تبارک و تعالیٰ سٕنٛز۔ فرمووُکھ صحابہ، یُس مذاقس منٛز تہِ ترٛایہِ اَپُز وَنُن، تٔمِس شخصس پٮ۪ٹھ چھِ جنت وٲجِب۔ لۄکُٹ اَپُز کَتھ چھِ وَنان کہِ أسۍ درٛاے گَرِ کُن، گَرِ چھُ تھاوُن اَسہِ قُلُف ضروٗری، مگر أکۍ شخصن ووٚن کہِ قُلُف دیُتتھا؟ ییٖتِس کال نہٕ قُلفَس لاگو کۄنٛز، تیٖتِس کال یی نہٕ سُہ قُلُف دِنہٕ۔ أمۍ دوٚپ، "دیُتتھا قُلُف؟" مےٚ ترٛٲو اَتھ منٛز کۄنٛز، مگر وَڑ چھُ مےٚ اَتھ دِنَے۔ أمۍ دوٚپ، "دیُتتھا قُلُف؟" مےٚ دوٚپُس، "اَوا دیُتُم۔" اَمہِ پَتہٕ دیُت مےٚ اَتھ قُلُف۔ اَتھ چھِ لعنت، یہِ چھُ اَپُز۔ یہِ چھُ ساروی کھۄتہٕ لۄکُٹ گۄناہ۔ پَتہٕ چھَنہٕ پَیی بٔڑۍ گۄناہ کٕم کٕم آسَن۔ جبرائیل علیہ الصلوۃ والسلام کوٚر عرض، نبی اکرم صلی اللہ علیہ وسلم، أسۍ پَکو برونٛٹھ پَہَن۔ اَتہِ تُلُکھ تشریف بیٚیہِ برونٛٹھ پَہَن۔ اَتہِ وٕچھِکھ بیٚیہِ نفر زٕ یِتھَے کٔنۍ، مگر اَتھَس اوس أکِس نفرَس اَتھِ پَڑ۔ یہِ اوس تُلان ٹاس، دِوان اوس أمِس بیٚیہِ کَلَس دٲرِتھ۔ أمِس اوس بیٚیہِ چکنا چوٗر گژھان کَلَس، بیٚیہِ اوس أمِس کَلہٕ گژھان ٹھیٖک، بیٚیہِ اوس یہِ أمِس دِوان پٮ۪ٹھٕ ٹاس دٲرِتھ۔ یِمَن اوس یہِ عذاب جٲری۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، جبرائیل علیہ الصلوۃ والسلام، یِمن شخصن کیٛاہ یہِ عذاب چلان، یِم کٕم چھِ؟ تو جبرائیل علیہ الصلوۃ والسلام کوٚر عرض، نبی اکرم صلی اللہ علیہ وسلم، یِم حض چھِ تُہنٛدِ اُمتٕکۍ بے نمٲزۍ، یِم غفلتٕچ نِندٕر ٲسۍ ترٛاوان، یِم غفلتٕچ کٲم ٲسۍ کران، یِم نہٕ اللہ تبارک و تعالیٰ ٲسۍ یاد کران، یِم نہ حض ٲسۍ نہٕ اللہ تبارک و تعالیٰ ٲسۍ کران یاد کینٛہہ۔ اللہ تبارک و تعالیٰ ہن ٲسۍ یِم پننہِ عبادت خٲطرٕ پٲدٕ کٔرمٕتۍ کینٛہہ، مگر یِم ٲسۍ نہٕ اللہ تبارک و تعالیٰ ہس یاد کران کینٛہہ۔ اللہ تبارک و تعالیٰ چھُ قرآنس اندر فرماوان، "ان المنافقین فی الدرک الاسفل من النار۔" نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، یُس شخص جان بوٗجھ کر نماز ترٛایہِ، یُس شخص غفلتٕچ نِندٕر ترٛایہِ، فجر تہٕ عشاء ترٛایہِ، بالخصوص فجر تہٕ عشاء، سُہ شخص چھُ منافقین۔ اللہ تبارک و تعالیٰ چھُ قرآنس اندر فرماوان، "ان المنافقین فی الدرک الاسفل من النار۔" یِم ہسا منافقین چھِ، یِم دٔزن جہنم کِس ژٔکِس اندر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، "الصلاۃ قرۃ عینی"، نماز میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ کُس شخص چھُ تیُتھ یُس نبی اکرم صلی اللہ علیہ وسلم چھِ تِژھ ٹھنڈک واتناوان؟ کۭتیاہ تکالیف کٔرِکھ برداشت تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ۔ سُہ دور کرو یاد، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم طائف قوم گٔیاے اور تتہِ کٔرِکھ کینٛہہ طائفٕکۍ سردار جمع۔ پتہٕ ووٚنُکھ تِمن طائفکٮ۪ن سردارن، "اے طائفکیو سردارو، کامیاب تہٕ کامران گٔژھِو، میٲنۍ کتھ مٲنِو۔" تِمو دوٚپُکھ، "تُہۍ فرمٲیِو، کیٛاہ چھُو تۄہہِ، فرمٲیِو حض نبی اکرم صلی اللہ علیہ وسلم۔" نبی اکرم صلی اللہ علیہ وسلم فرموو کہِ اللہ تعالیٰ مٲنِو اکھ اور مےٚ مٲنِو تٔمۍ سُنٛد ٲخری رسول۔ تو یِمو سردارو کوٚرُکھ انکار، یِمو دوٚپُکھ، "نہ، نہ، أسۍ ہٮ۪کو نہٕ پنُن دیٖن ترٛٲیِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ اللہ تعالیٰ مٲنِتھ اکھ کینٛہہ، نہ ہٮ۪کو أسۍ تۄہہِ تٔمۍ سٕنٛدۍ ٲخری رسول مٲنِتھ۔" نبی اکرم صلی اللہ علیہ وسلم درٛاے اَمہِ پتہٕ مایوس گٔژھِتھ اور یِمو طائفکیو سردارو کٔرۍ طائفکۍ کینٛہہ جوان جمع۔ پتہٕ ووٚنُکھ یِمن طائفکٮ۪ن جوانن، "اے طائفکیو جوانو، آز ہٲیِو پننہِ جوٲنی ہُنٛد جوش۔" یِمو طائفکیو جوانو دوٚپُکھ، "اَسہِ کیٛاہ چھُ کرُن؟" یِمو سردار چھِکھ وَنان کہِ یہِ اوس نبی اکرم صلی اللہ علیہ وسلم آمُت، یہِ اوس کران نبوتُک دعویٰ، یہِ اوس اَسہِ دَپان، "تُہۍ ترٛٲیِو پنُن دیٖن"، یہِ اوس اَسہِ دَپان، "تُہۍ مٲنِو اللہ تعالیٰ اکھ اور مےٚ مٲنِو تٔمۍ سُنٛد ٲخری رسول، اس کو سبق سکھاؤ۔" یِمو دوٚپُس، "کِتھ کٲٹھۍ؟" دوٚپُس، "أمِس لٲرِو پتہٕ، أمِس چلٲیِو کنہِ۔" کس؟ تٔمِس نبی اکرم صلی اللہ علیہ وسلمس، ییٚمِس شٲعر ونان، "وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی برانے والا۔" یِم طائفٕکۍ جوان چھِکھ لاران اور تُلان کنہِ تہٕ چلاوان نبی اکرم صلی اللہ علیہ وسلمن، اور تِم ٲسۍ گژھان بے ہوش، پتہٕ ٲسِکھ تریش دِوان، تھۄکہٕ ٲسِکھ چلاوان۔ کتھ چہرے انورس، ییٚمیُک قسم پانہٕ کھٮ۪وان رب ذوالجلال، "والضحى واللیل اذا سجى"، قسم چھُم چانٮ۪ن زُلفن ہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ ٲسِکھ تریش دِوان، کران ٲسِکھ ہُشیار۔ نبی صٲبس باسیو، نہ، نہ، شاید آو یِمن انصاف، شاید اوٚن یِمو اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، بہٕ مونَن تٔمۍ سُنٛد ٲخری رسول۔ یِمو دوٚپُس، "محمد دوڑ، آپ کو سبق سکھا دیا جائے گا کہ نبوت کا دعویٰ کرنا کسے کہتے ہیں۔" وآخر دعوانا ان الحمد للہ رب العالمین۔